اشرقت نفسي بنور من فؤادي حينما رددت يا رب العباد، وانتشت روحي وصار الدمع يجري. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين نبينا محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، الله تعالى سبحانه وتعالى درود السلام ويسر برزات نبي آخر زمان محمد رسول الله صلى الله عليه وسلم. اللہ تعالیٰ ولی نے اتھ مجلس پنہ مغفرت سیت پنہ رحمت سیت پنہ فضل تہ احسان سیت. سامعین محترمین، آج نو رمضان المبارک 1434 مسجد سلفیہ ابو بکر کالنی بیمنا سری نگرس اندر نماز فجر پتہ قرآن مجید تفسیر تو خلاصہ بوزنہ خاطرہ وکنس جمع. آز فجر پر جو سے سورہ شریفہ شو یہ سورۃ العصر، ترے آیات و بینات شاعت اندر. مکی سورہ شریفہ شو اور بعض علماء شو فرمون مدنی سورہ شریفہ سے شو یہ اخت تریم سورہ شریفہ قرآن مجید. اللہ تعالیٰ فرماؤن اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. والعصر ان الانسان لفی خسر الا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. اللہ تعالیٰ شو زمان کے قسم سیتن یہ سورہ شریف شروع کر والعصر. امرو بوز اس کہ اللہ تعالیٰ شو یہ حق بنن، چونکہ سو شی خالق تو سو شو معبود برحق، سو ہے کن تی چیز قسم ہوئی تمیچ اہمیت بیان کرنا چاہتا. یہ لیزن کہ مخلوق کا شن اجازت اللہ تعالیٰ اس ورائے بیکن سن قسم ہاو نسکے. رب العالمین ہم ساتن قسم ہو والعصر، یہ سورہ شریفہ این برونٹ چھ واریہ سورہ شریف تیم یمن مند قسم چکی، اور کین سورہ شریف چھ این برونٹ تمن من بار بار قسم. مثلا والفجر والضحى والليل تمشي سلسل وار سوره شریف جمن قسم سے شروع ایشا اسلوب قران میں جو یتن اس سوره شریف جم اس قسم سے شروع گسن کی. مثلا امرها والعاديات، یا امرها الهاكم التكاثر، القارعه، والعاديات، اذا زلزلت، لم يكن الذين انا انزلناه. یمن سورہ شریف دوستوں کن جائے قسم، مگر اہ ترتیب اس مز یس مز نے قسم اس کی ہی اچانک آو اک سورہ شریف ہے جو یس مز اللہ تعالیٰ قسم اور اہ کیا چھو رابط پہ تمہیں سورہ شریف سے قسم کیا چھو اللہ تعالیٰ یا قسم ہاونو جو زنک اسلوب چھو اہ کیا ہے کہ اسے سائنی کام نازلی مطابق وجہ ہے ان بوٹ شاء اللہ تعالیٰ قاری حس اندر تمن لوکن ہن تذکر کورمت یم جہنم از گسن. پتہ شاء اللہ تعالیٰ وجہ کورمت بیان، تمن کیا وجہ آس، تمن آس وجہ تم آسن آورن آمت زیاد تو اضافہ کرنس اندر ہر کن چیز اس مد آسن تم ساڑن از گس ام خود زیاد ام خود زیاد ام خود زیاد وات یہ میرا آت کے درس اس اندر وہ ام پتہ شاء اللہ تعالیٰ فرمان کہ تو ایسا وشو جہنم ضرور اور تائید نعمت متعلق پرسن. ام پتہ شاء اللہ تعالیٰ فرمان والعصر وانچو قسم زمانو یم ساتن تا یمن لکنی حال احوال بوجو یم آور آون آئی یمن مطلب یم اتنا کسرت اس پت پت گئی ولی بونو تا کامیاب کم قسم. یعنی اللہ تعالیٰ انچو خود سورہ شریف اس نسکر متیمن لکنی ان ذکر یم مطلب فضولیات اس سے آور گئی اور یہ جس کے علاس اللہ تعالیٰ کہتا تھا ہم جہنم اس ہوئے کیا اس تمن گو اولویات مشت. یا سورہ شریف اس میں اللہ تعالیٰ فرمان بلی بہت اولویات کیا ہے کامیاب گسن خطر کیا شکار اور یہ انسان سن کامیاب گسن
امہِ خٲطرٕ کیاہ چھُ أمِس کَرُن؟ ناکٲمی کَتھ منٛز چھِ یہِ سورُے کوٚر اللہ تعالیٰ ہن شروٗع قسمہٕ سۭتۍ وَلاس. اَتٮ۪ن چھُ تَران فِکرِ وقتٕچ کۭژاہ اہمیت چھِ. یُس یہِ اللہ تعالیٰ ہن اَمہِ برونٛہہ فرمو الحق مُتقاصر یَتھ منٛز ووٚن وقتُک قسم، زَن تہِ چھُ یہِ تَران فِکرِ کہِ رۄب چھُ یَژھان سَمجاوُن ہے یِم یہِ جہنمَس تامَتھ وٲتۍ یِمن ٲس نہٕ دَراصل وقتٕچ قدر کیٚنٛہہ، تَوَے توٚر نہٕ یِمن فِکرِ 60 ؤری کَپٲرۍ گُزرے، 50 ؤری کِتھ پٲٹھۍ گُزرے. نبی صلی اللہ علیہ وسلم فرمو زِ نعمت چھِ یَتھ منٛز اکثر لُکن دۄکھ چھُ گژھان، الصحت والفراغ، فرموکھ اکھ صحت بیٚیہِ فرصت. صحت یاب اِنسانَس چھُنہٕ محسوٗس یہِ گژھان کہِ بیمٲرۍ تہِ چھِ کانٛہہ چیٖز، بیمار چھُ گژھُن کُنہِ دۄہ، أمِس چھُنہٕ یہِ محسوٗس، أمِس چھُنہٕ بی سُنٛد دود فِکرِ کھسان، أمِس چھُ باسان شاید روزٕ بہٕ ہمیشہٕ یُتھ صحت یاب. مگر پَتہٕ چھُ سُہ تَران فِکرِ اچانک کیاہ چھُ گژھان، اور فرصت وٲلِس اِنسانَس چھُ باسان زہرِ آسہِ وٲنٛسہِ یِہوے فرصت، زہرِ آسہِ سٲرسٕے زِندگی یِہوے فرصت. مگر پَتہٕ چھُ سُہ تَران فِکرِ اچانک چھِ یہِ فرصت سٲرٕے ختم گژھان، اور اچانک چھِ تٔمِس تَران فِکرِ کہِ پَتہٕ چھُ کانٛہہ مطلب نہ اَفسوٗس کَران، وۄنۍ اگر مےٚ بیٚیہِ یی ہن 10 ؤری دِنہٕ، وۄنۍ اگر مےٚ بیٚیہِ یی ہن 5 ؤری دِنہٕ، مگر پَتہٕ چھُنہٕ سُہ موقعہٕ آسان میسر کینٛہہ، پَتہٕ چھُ آسان یہِ وقت مۄکلیومُت. اللہ تعالیٰ چھُ وقتٕچ اہمیت اُجاگر کرنہٕ خٲطرٕ قسم ہاوان، کیازِ اَمہِ برونٛہمہِ سورہ شریٖفَس منٛز سَمجھو اللہ تعالیٰ ہن کہِ یِم لوٗکھ کثرتَس پَتہٕ گٔے تِمن روٗز نہٕ وقتٕچ اہمیت کِہیٖنۍ، تِمن توٚر نہٕ فِکرِ 60 ؤری 70 ؤری کَپٲرۍ گُزرے. اَمہِ پَتہٕ چھُ رۄب فرماوُن یقیٖنن چھُ اِنسان خسارَس منٛز، اِنسان علیہ خُصوٗن، اور یہِ تہِ چھُ سُہ اسلوٗب یُس اِنسان سٕنٛدِس ضمیٖرَس جَنٛجہِ. اگر اللہ تعالیٰ سونُے فرمایہِ ہے کہِ تِمے لُکھ گژھن کامیاب یِمن منٛز یِم صِفت آسہِ ہن، یہِ تہِ اوس ٹھیٖک، مگر اللہ تعالیٰ ہن کوٚر گۄڈٕ سلبی طور نگیٹِو صوٗرتس منٛز پیش، اِنَّ الانسان لفی خُسُر، اِنسان گژھِ خسارس منٛز. اَمہِ پَتہٕ فرمو اللہ تعالیٰ ہن اَمہِ خسارٕ نِش کُم بَچن، یعنی اگر دوٚیمہِ طٔریٖقہٕ یِتھ پٲٹھۍ وَنہٕ ہا کہِ ہے اِنسان گژھِ تیٚلہِ کامیاب ییٚلہِ سُہ یِم چیٖز کَرِ، یہِ اوس اکھ پازِٹِو ایٚپروچ اکھ، مگر اَتھ اَندر ٲس نہٕ تِژھ أپیٖل کیٚنٛہہ اِنسٲنی نفسَس خٲطرٕ، اَتھ اَندر اوس نہٕ اِنسان بوٗزِتھ گژھِ ہا نہٕ ہُشیار تیُتھ کیٚنٛہہ یُتھ ییٚمہِ اسلوٗب سۭتۍ گژھِ کہِ اللہ تعالیٰ ہن فرموس یقیٖنن چھُ اِنسان خسارَس اَندر، اِنَّ الانسان لفی خُسُر. اللہ تعالیٰ ہن ییٚمہِ ساتہٕ یہِ فرمو اَمہِ پَتہٕ فرمون اِلَّا الَّذِینَ آمَنُوا، صِرف بَچن اَمہِ خسارٕ نِش تِم لوٗکھ یِمو ایٖمان آسہِ اوٚنمُت، اور ایٖمان گوٚو دِلہٕ سۭتۍ زیٚیہِ سۭتۍ اِقرار کَرُن اَمہِ کَتھِ ہُنٛد کہِ اللہ تعالیٰ چھُ وٲحِد معبوٗدِ برحق، تَس چھُنہٕ کانٛہہ شریٖک، اور یہِ کینٛژھا رسول اللہ صلی اللہ علیہ وسلم ہیٚتھ آیہِ از طرفہِ اللہ تہِ سورُے چھُ پوٚز، زیٚیہِ سۭتۍ کَرُن اِقرار، دِلَس منٛز تھاوٕنۍ اَمِچ پَژھ، عملو سۭتۍ دیُن پَتہٕ ثٲبِت کٔرِتھ، یہِ گوٚو ایٖمان. اَمہِ پَتہٕ فرمو اللہ تعالیٰ وَ عَمِلُ الصالِحات، بیٚیہِ گژھن آسنہِ یِمو لُکو عملِ صالح کَرِ. وۄنۍ اَتٮ۪ن چھُ تَران فِکرِ کہِ ایٖمانٕے اوت چھُنہٕ کٲفی کیٚنٛہہ، عملِ صالح تہِ چھِ کامیاب گژھنہٕ خٲطرٕ ضروٗری. کیٚنٛہہ لوٗکھ چھِ دَپان نہ سا ایٖمان چھُ سٮ۪ٹھاہ، عملِ صالح چھَنہٕ ضروٗری کیٚنٛہہ، حالانکہِ حقیٖقت چھَنہٕ یہِ کیٚنٛہہ، حقیٖقت چھِ کہِ ایٖمان تہِ چھُ لٲزمَن، عملِ صالح تہِ چھِ لٲزمَن، اور عمل ہیٚکہِ نہٕ توٚتامَتھ صالح بٔنِتھ کِہیٖنۍ یوٚتام نہٕ سا اللہ تعالیٰ سٕنٛدِ فرمانہٕ مُطٲبِق نبی کریٖم صلی اللہ علیہ وسلمٕنۍ فرمان مُطٲبِق آسہِ، کانٛہہ دَپہِ بہٕ کَرٕ بِدعت تہٕ بہٕ گژھٕ آخرَتَس منٛز کامیاب تہِ گژھِ نہٕ کیٚنٛہہ، کانٛہہ دَپہِ بہٕ کَرٕ خرافاتَن ہِنٛز اَنجام دِہی تِمہٕ تہٕ تَمہِ پَتہٕ گژھٕ بہٕ کامیاب، بہٕ آسہٕ نہٕ خسار والیو منٛز کیٚنٛہہ. نہ، اَتٮ۪ن تَران فِکرِ یُس نہٕ صالح عمل کَرِ، عمل کَرِ مگر صالح کَرِ نہٕ کِہیٖنۍ، سُہ تہِ گژھِ خسارَس منٛز، یُس عمل کَرِ مگر تَتھ منٛز آسہِ شِرک سۭتۍ، یُس نٮ۪ماز پَرِ مگر تَتھ سۭتۍ آسان بِدعت سۭتۍ، یُس بیٚیہِ کانٛہہ چیٖز کَرِ تَتھ سۭتۍ آسان خُرافات سۭتۍ، یہِ نہٕ نبی صلی اللہ علیہ وسلم ہیٚچھنومُت آسہِ کِہیٖنۍ، سُہ اِنسان گژھِ خسارَس منٛز، کیٛازِ سۄ چھَنہٕ عملہِ صالح کِہیٖنۍ. اللہ تعالیٰ ہَن تھوٚو عملہِ خٲطرٕ شرط وَ عَمِلُ الصالِحات، یوٚتامَتھ عملہٕ آسنَس صالح، وَ تَوَاصَوْا بِالْحَقِّ، اَمہِ پَتہٕ عملہِ صالح کَرنُے یوت چھُنہٕ پانہٕ کٲفی کیٚنٛہہ، بیٚیِس کَرِ حقٕچ وصیت، یعنی امر بالمعروف نہی عن المنکر. حدیث مُبارکَس منٛز چھُ آمُت أکِس فرشتَس آو حُکُم دِنہٕ فلٲنی بٔستی تُلُن اور یہِ واتناوُن آسمانَس تام پَتھِ پٮ۪ٹھ پَتہٕ دِنہٕ دُبہٕ دٲرِتھ پَتھَر، یِمو کٔر اللہ تعالیٰ سٕنٛز نافرمٲنی.
سو فرش دشمن ای میانی رابا آب بستی موشی شخصا یم نه ایک سیکنڈ زه جوی نفرمانی کرمش یہ کیا از بچاوان روب چوز فرما یہ بچاوان نه ایم موجب کیا از ام کور همیش پانی و بیس علوم زهی یسی امت چنا زیش امت دعوت یسی ویگن سی دارس چنا یتن از گسر مناکد یش امر بالمعروف نهی این المنکر رچ کامی اور حکم یش کامنش پاف رانا یعنی خطر چی اللہ تعالیٰ سن بند نیرن سحر کھن پت گئی پت شیون می نش پت شاسن نبر کے انتظار اس پت تراون یور واپس ایم پت باقی انتظام باقی خرچ جا یہ سورے کار یہ مسجد ہوت اہ پروگرام سے آو روز یہ کن جذب سے چھو گیا یہ چھ امر بالمعروف نہی عن المنکر یہ چھ وتا واسو بالحق حق چ وصیت کرے ایک ساتھ اور جمعیت اہل جموں کشمیر سے ریاست اندر جموں کشمیر اندر وسیع پیمانس پہ حق وصیت کر وسیع پیمانس پہ دعوت کام کر سکولوں ذریعے کالج ذریعے باقی صبح شام کو درسگاہوں ذریعے اور ساس بزو مسجدوں ذریعے تقریباً 1500 مسجد چھ الحمد للہ جمعیت اہل دعوتی پروگرام سن کا مطلب دہ آسان یم دہ نا پانچ پانچ دہ دہ پروگرام آسان مطلب یت علاقہ مز بیس علاقہ مز ون فجر یل نا کہین کم از کم آسان ونکس تر ٹور ہت پروگرام فجر وز جمعیت اہل حدیث کے طرف پور ریاست جموں کشمیر اندر یمن ہند سارے پتہ کیا پنہ پنہ اعتبار پنہ پنہ جائے اللہ تعالیٰ سن بند مسلسل دعوت اللہ کر نرمی سان رفاقت سان بغیر کان شدت بغیر کان زیادتی بغیر کس پہ اعتراض بس پازٹیو اسلوب تحت اللہ تعالیٰ سندن بندن ہچنا صحیح کیا چھ غلط کیا یہ چھ اللہ تعالیٰ سن حکم و تواصو بالحق یہ ہسا چھ اکسا کرن حق چھ وسیع اگر کانہہ انسان پانے اوت کر مگر بیس ون نہ کہین یہ چھ پور حق ادا کرن کہین یہ چھ کامیابی کنت پور وت ثارن کہین پان کرن یہ کا بڑ کر کے یم سات انسان پان کر کر سر یہ گیس 20 تے وان اور 20 وان نے ویز گیس روت اسلوب کرن اختیار کون ساتن شی ون ایک انسان اس کمزوری چن 20 وان کی تا وہ شامت وان افضل الجہاد کلمۃ حق اند سلطان الجائر افضل جہاد شی پز کا وانی حق کا وانی ظالم بادشاہ اس مار کے کوئی شاہ سن بادشاہ سے دوستاں سہ کران ظلم لوکن پہ بہت دپا اگر بہت ون مے گھس پن دوستان خراب مے کچھ دوستان خراب کران مولی صاحب سن دوستان بیس محل زٹھ سن دوستان یہ وچن محل زٹھ غلط کران یہ وچن مسجد زٹھ غلط یہ وچن فلان سکول زٹھ غلط کران ڈپارٹمنٹ زٹھ غلط کران یہ دپان مے کت پن بل پن دوستان خراب کران یم چیون کن سات انسانس تن نفس بت پن کیا معاملات بت تو شامت حدیث مبارکس اندر اگر تو ظلم سے اخریٹو نکی اگر تو ظلم ظلم نش منع کریو نکی تیلی واجہ اگر تو امر بالمعروف تو نہی عن المنکر کریو نکی تیلی واجہ اخ وقت تو کریو دعا مگر پات بوزنا اللہ تعالیٰ تم دعا کی تات کیا اس وجہ یہ نہیں کہ پانا اصل غلط عمل کرمس پانا اس نفر صحیح عمل پہ مگر بیس احسن نمونمت یہ شو امت امر بالمعروف نہی عن المنکر یہ تا خصوص شدر امی سے كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر يل دعوت شلون انسان كه يگو تري مسول اخو اك انسان ناس ايمان ون بيابو عمل صالح تري گو بي ساي سن دسو دعوت ام پچ بسابر كا وتواصو بالصبر ايتن تان فكري كه دعوت شلون كارن ويل استراو ن پوش اور نل كه ام شكن اور پوش كه ام گيس مخالفه ام خلاف گيس سيزش امس خلاف ہکن گیس پروپگینڈا امس دپن تو بعض اوقات ون امس تو ڈولمت حالانکہ آس ہدایت وات حالانکہ آس سنت وات بعض اوقات ون امس تو پیغمبر صاحب سے گستا حالانکہ آس بابا کے دہل ون ہے پیغمبر صاحب بغیر مت رٹ تو کون سن دام یہ آس کا سن یہ شش ون تاس بغیر مت رٹ تو کون سن دام امس آس ون تو گستا یہ آس ون اولیاء کرام نے وائٹ پیٹ پہ تو مگر امس آس ون تو اولیاء میں گستا ایم سی نے ماننے کی تو ساری خود بہتر تو اللہ تعالیٰ فرمان ہوتا واسو بس صبر حق پت چھتا صبر چھوستیت کاری حق پت چھے کسا کمانن کے وانچہ اپت سیدت قدم رو صبر چھتے ہی قسم
اخو صبر فرما بردین پہ تو یار بو تو بیٹھو یتے انشاء اللہ کرکا یش صبر الصبر علی الطاعات شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ فرمان صبر چتر قسم اطاعتن پر صبر کرو تو درے فجرس گئی اور تمپن پڑھو فجر نماز صبر تو ریزو دوس روز دا تو کریو پاک برداشت پچ برداشت یش صبر الصبر علی الطاعات بیا گو الصبر ان المکاره ناپسندید چیز یم زن آسن یا الن مکار تمن پر صبر کر تکلیف ووت کر پریشانی گئی کنس لاح بیمار چکا اللہ تعالیٰ کے انسان بیمار شفا پریشان چلنے رو پریشانی بے روزگار کر روزگار عطا یمس جائز حاجت تس کر رو روا پریشانی گئی کن صبر پیوس کر دود چکا صبر پیوس کر وہ صبر بیا گو اگر انسان دل آس یچن یہ چیز کر ہا مگر شریعت آس ون یہ کر زندگی آپ پر صبر کر انسان کن سا دل یچن بہ کر ہا یہ چیز بہ کھیم ہا یہ چیز بہ لاگ ہا یہ چیز مثلا مردس گھا کن سا خوش بہ لاگ ہا سن سز بوش بہ لاگ ہا سن سز ہا مگر اسلام منع کر یہ لگ زندگی امس ہر کس انسان پن پن مرضی اور مرضی بیون بیون یہ شی اصل کی کنس باسا سون ساروی کھت بر چیز مگر کھانا گھن خوش سہ دن تیچا بہ لاگ ہا کن سا سن سز ہا اور اللہ تعالیٰ نے اسہ سوزمت کافی زیادہ یہ ہیکہ لگت تہ واجہ سن سز ہار سن سز کھان چیز مگر اسلام دن مردس خطر یہ حلال امس دل یچن مگر امس صبر کرنا کن سات امس دل یچن بہ کر ہا بدل کھان چیز مگر اسلام دن یہ حلال جان خطر کر زی کی اللہ تعالیٰ کرنا شرحان کوشش گھن شور دن بہ شراب نعوذ باللہ نعوذ باللہ اللہ تعالیٰ تھی امس محفوظ مگر اسلام ون یا تھی یہ سہ گو مستحق امہ چیز ثے گھن ژتجی کوڈ لگ یا تھی یہ بر حرکت کرن ثے گھک سز ثہ بنوک سز مستحق لہٰذا یہ ثہ امیک سوچک تہ کھین یہ شاید تنہ صبر کر کھا انسان دپان بہ رٹہ رشوت امس موت تہ آسان رشوت رٹنس مگر اسلام دپان الراشی والمرتشی کلاہما فی النار رشوت دن وول تہ رٹن وول دونوے اسنے جہنمس کیا فائدہ چھ ژے رٹک رشوت یہ امس کھا نفر یم سہ امس پلنا یس گو مین طرف رپیہ ساس یہ کر صبر دپان چھ نہ مین خطر چھ حلال کہ یہ صبر اور اللہ تعالیٰ فرمان و تواصو بالحق و تواصو بالصبر فکری طور کہ وصیت گھس آسی حق تیل خدا سے منظور اگر کان دعوت دی پتہ ون موضوع ہتیس پتہ ون ضعیف ہتیس اگر کان خطبہ دی پتہ ون تی یہ نازل چھو اگر کان خطبہ دی پتہ ڈال لوکن واہ پتنی سنت نشن دور کرے قرآن مجید نش کر دور بدعت کن ہائے خرافات کن ہائے واہ یہ تیل کامیابی ہندس ات زمرس اندر یہ کہ تیل علماء سو بد علماء یہ تیل علماء حق اندر کہ کیا اللہ تعالیٰ فرمایا تواصو بالحق و تواصو بالصبر صحابہ کرام یہ سم کھنے سے کسا علیک سلیک کرن پت یہ سورہ شریف سے کسا گوزنا اد اس وقت سے بس تیشم سورہ شریف چاس میں اور امام شافعی رحمت اللہ علیہ اگر قرآن مجید مز یہ ہے اپو سور گئیو نیزل یہ تو اس لوکن پر حجت قائم کرنے خطر کیفی امام شافعی شیون اکھ گو فقیح آسن باوجود مطلب محدثین مز مان فقہا مز مان بیشو تمو علماء اندر تقریباً آخری عالم یہز زبان یعنی یم سز عربی لغت حجت یہ زبان علماء کرام نش کیا معتبر اگر اختلاف گھس عربی اس عالم امت کی بوڑ بار عالم یہ فرما اگر اللہ تعالیٰ سورہ شریف و اندر اکھت ژودہ سور و اندر یہ اکھ سور کرہ نازل یہ تہ اس کم یہ تہ اس سٹھا اور شیخ الاسلام مجدد دین اور اللہ تعالیٰ سند اکھ عظیم تہ برتر بندہ شیخ الاسلام شیخ محمد بن عبد الوہاب رحمت اللہ علیہ تم چھ فرماون اکس رسالس اندر اعلم رحمک اللہ انہو یجب علینا تعلم اربع مسائل فرماون زان سے رب کرنے رحم پروردگار اس پر کر رحم کہ چور مسئلہ زانن چی ضروری چور مسئلہ اہ گو علم بے گو ایمان بے گو عمل صالح بے گو صبر حقش وصیت بے گو صبر وصیت علم عمل صالح
صبرج حقج وصيت صبرج وصيت والدليل قوله تعالى ان فرمان دليل شيء من جون چیز يعني علم حاصل كارنس كاز ايمان يش الله تعالى فرما ايمان تو علم يش اخلاص علم حاصل كارنس ايمان شو تو دام مكمل كي ايمان شو شرط كيا علم اصل بيشو يجي سوره شريف يكسا احمد شو سوره شو علم لهذا الشيخ الاسلام محمد بن عبد الوهاب رحمه الله عليه فرمى لفظ كيا علم حاصل كارنس علم حاصل کرو عمل یز عمل صالح انجام دی حقش وصیت کاری صبرش وصیت کاری اور دلیل چه سوره عصر والعصر ان الانسان لفی خسر اللہ تعالی کریم اس کامیاب رب العالمین لیکن اس کامیاب ہوں کامران ہوں خسار نش دین اللہ تعالی نجات خسار نش کرن اللہ تعالی محفوظ رب العالمین اسمون سامن تھا پن دربار کو بو یمو ی بوس پروردگار ایشی زار پر کرن دنیا و اخرت کرو کامیاب وصلی اللہ وسلم علی خیر خلق محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين الله تعالى تنصر